شامی شخص معلوم کران، ییٚتہِ چھُ رسول سُنٛد نواسہٕ، ییٚتہِ چھُ علی مرتضیٰ سُنٛد فرزند امام حسین علیہ السلام۔ دَپان چھِ، ژےٚ کیٛاہ کٲم چھےٚ أمِس؟ دَپان چھِ، مےٚ ہٲوِو سُہ کَتٮ۪تھ چھُ۔ ییٚمہِ ساتہٕ یہِ معلوم کران، خدمتس منٛز حٲضِر گژھان۔ ییٚمہِ ساتہٕ حٲضِر گژھان، اِمامس پوش دِوان، پتہٕ کلٲمی کران۔ مگر تُہۍ امام علیہ السلام سۭتۍ رفتار۔ ییٚمہِ ساتہٕ أمۍ سُنٛد محب آسہِ، تٔمِس تہِ پَزِ یہِ رفتار اپناوُن۔ کُس رفتار؟ علیہ السلام۔ دَپان چھُس، ژےٚ ما چھے غذہٕچ ضوٚرَتھ؟ ژےٚ ما چھے لِباسُک ضوٚرَتھ؟ ژےٚ ما چھے گَرٕچ ضوٚرَتھ؟ ژٕ وَن مےٚ، ژےٚ کَمہِ چیٖزٕچ چھےٚ ضوٚرَتھ، ییٚمۍ ژٕ مجبوٗر کوٚرنَکھ بد کلٲمی کرنہٕ خٲطرٕ؟ اگر غربت چھے، بہٕ دِمے ژےٚ جواب۔ مگر بد کلٲمی کر اخلاق سان، کردار سان امام حسین علیہ السلام۔ ییٚمہِ ساتہٕ یہِ امام سٕنٛدۍ یِم کلام بوزان، امام سُنٛد رفتار وٕچھان، کردار وٕچھان، اخلاق وٕچھان، یہِ گژھان مُتاثر۔ معٲفی منٛگان امامس۔ معٲفی منٛگان امامس۔ دَپان، یۄس میٲنۍ یہِ غلطی، یۄس مےٚ ژےٚ سۭتۍ بد اخلٲقی کٔر، یُس مےٚ بد کلام کوٚر، مےٚ دِیِو معٲفی۔ تَمہِ پتہٕ یہِ پوشدار اہل بیت بنٲوِتھ۔ یہِ کُس حسین چھُ؟ یہِ مرتضیٰ سُنٛد فرزند چھُ۔ تٔمۍ دیُت اَسہِ ہٲوِتھ، چاہے کانٛہہ تہِ جایہِ اوس، میٲنۍ اخلاق۔ یِتھ پٲٹھۍ زَن پانہٕ من أحبنا كان منا أهل البيت۔ اے انسانو، یُس اَسہِ دوست چھُ تھاوان، كان منا أهل البيت، سُہ چھُ اَسہِ اہل بیت منٛز۔ امام سُنٛد یہِ چھَنہٕ لٔژ کَتھا کینٛہہ۔ وۄنۍ ییٚلہِ أسۍ أتھۍ امام سٕنٛدِس دٲیرَس منٛز آسو، وۄنۍ ییٚمہِ ساتہٕ أسۍ عزادٲری، ییٚمہِ ساتہٕ أسۍ ماتمدٲری آسو کران، امام حسین علیہ السلام۔ ییٚمہِ ساتہٕ یہِ دٲیرہ حسینی رسول خدا پانہٕ یِوان، جناب زینب کبریٰ پانہٕ یِوان، فاطمۃ الزہرا جنت البقیع ترٲوِتھ یِوان اَتھ دٲیرہ حسینی۔ کیٛازِ؟ امام حسین چھُ۔ پٲٹھۍ چھِ میٲنِس حُسینس لگان؟ یِم کِتھ پٲٹھۍ چھِ سٲنِس حُسینس لگان؟ یِم کِتھ پٲٹھۍ چھِ اوٚش ماران أمِس سٲنِس حُسینس، یُس تشنہٕ، تریشہِ ہوٚت، بۄچھِ ہوٚت کربلا کِس میدانس منٛز اوس۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام فاطمہ الزہرا سٕنٛدِس بدنِ مبارکس، شکمِ مبارکس منٛز اوس، فاطمہ الزہرا نماز ٲس گنٛڈان، امام تکبیر اوس کران، مگر اکھ وقت واتان، فاطمہ الزہرا غمگیٖن گژھان۔ ییٚمہِ ساتہٕ امام سُنٛد کلام بوزان، کُس کلام؟ پننِس بابس نِش، یا رسول اللہ، حسین چھِ عجیٖب کتھ کران میٲنِس شِکمس منٛز۔ حسین علیہ السلام چھِ عجیٖب کتھ کران میٲنِس شِکمِ مبارکس منٛز۔ اے پٲٹھۍ کیٛاہ چھُ ونان؟ بہٕ دَپہٕ وۄنۍ کیٛاہ چھُ ونان؟ امام حسین علیہ السلام ونان، دپان چھُ، اکھ وقتا واتہِ، اے میٲنۍ موج، اکھ وقتا واتہِ، ییٚمہِ ساتہٕ بہٕ تریشہِ ہوٚت، ییٚمہِ ساتہٕ بہٕ بۄچھِ ہوٚت آسہٕ، ییٚمہِ ساتہٕ مےٚ یار یاور یِن شہیٖد کرنہٕ، سُہ کۄس جاے آسہِ؟ سُہ آسہِ کربلُک میدان۔ سُہ آسہِ کربلُک میدان۔ ییٚمہِ ساتہٕ امام حسن مجتبیٰ شہیٖد گوٚو، پتہٕ دِژٕکھ نہٕ تٔمِس جاے رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ قبرِ نِش کِہیٖنۍ۔ حضرت عباس سۭتۍ آسان امام حسین علیہ السلامس۔ حضرت عباس پنٕنۍ تلوار نیام منٛز نٮ۪بر کڑان، تٔمۍ کوٚر جنگ کرنہٕ خٲطرٕ۔ مگر امام حسین علیہ السلام کیٛاہ چھُس وَنان؟ دَپان چھُس، اے میانہِ بھایی، چٲنۍ تلوار چھَنہٕ ییٚتہِ ضروٗرت۔ چٲنۍ تلوار چھَنہٕ، أمۍ تلوارِ ہٕنٛز ضروٗرت چھِ کَتہِ؟ کربلا کِس میدانس۔ أمۍ تلوارِ ہٕنٛز ضروٗرت چھِ کَتہِ؟ کربلا کِس میدانس۔ وۄنۍ وٕچھو امام سُنٛد مقصد کیٛاہ اوس۔ امام سُنٛد مقصد اوس أمِس پننِس عزادارس، أمِس پننِس محبس راہِ ہدایت۔ امام حسین علیہ السلام سفر اختیار۔ حرکت کٔرِو مدیٖنہٕ پٮ۪ٹھ کربلا۔ ییٚمہِ ساتہٕ کربلا کُن حرکت کٔرِو، وَتہِ منٛز آے مختلف بہانہٕ ہٮ۪تھ، دوست بٔنِتھ، دُشمن بٔنِتھ، امامس ٲسۍ وَتھ رُکاوان۔ مگر امامن اوس قصد کوٚرمُت، کیازِ دیٖنِ محمد اوس پلوان یِوان کرنہٕ۔ ٲخٕر کار ییٚمہِ ساتہٕ امام حسین علیہ السلام اتھ کربلا کِس اتھ سرزمین دپان چھِ، یتھ سرزمین کیٛاہ چھُ ناو؟ یتھ سرزمین کیٛاہ چھُ ناو؟ کیٛازِ تِمو اوس بوٗزمُت رسول خدا سٕنٛدِ وقتہٕ، دوٚپمُت اوسُن، اکھ جاے آسی ژےٚ، یتھ ژےٚ ناو آسہِ کربلا۔ تتھ جایہِ یی میون حسین شہیٖد کرنہٕ۔ تمے موٗجوٗب کوٚر امامن یہِ معلوٗم۔ کیٛاہ چھُ وَنان؟ دَپان چھُ، یَتھ سرزمیٖن نینوا۔ أسۍ چھِ وَنان، بیٚیہِ کُس تام ناو؟ دَپان چھُ، بیٚیہِ چھا کانٛہہ ناو یَتھ سرزمیٖن؟ اَکھ جماعت چھےٚ یِوان، اَکھ پیٖرِ مردہ یِوان، یُس زَن واریاہ امام علیہ السلام دَپان، یَتھ سرزمیٖن کیٛاہ چھُ ناو؟ دَپان چھُس، امام، یَتھ حظ چھِ وَنان کربلا۔ یَتھ چھِ وَنان کربلا۔ یہِ چھُ سۄے جاے یۄس جایہِ شہیٖد یِمو کرنہٕ۔ یہِ چھُ سۄے جاے یۄس جایہِ شہیٖد یِمو کرنہٕ۔ تَمہِ پَتہٕ خیام یِوان دِنہٕ، خیمہٕ یِوان دِنہٕ۔ شبِ عاشورہ، شبِ عاشورہ واتان۔ تیٚلہِ تہِ چھُس بار بار ہٮ۪کن گٔژھِتھ۔ بار بار چھُس وَنان، عرض چھُس کران تُہٕنٛز خدمت۔ تیٚلہِ تہِ ما ہٮ۪کن گٔژھِتھ۔ اکھ، یۄس أمِس حضرت ہُریرہ ووٚن، حضرت ہُریرہ، أمِس کیٛاہ ووٚننَس؟ ییٚمہِ ساتہٕ امام حسین علیہ السلامن ووٚن حضرت ہُریرَس، دوٚپُس، "گژھ چٲنۍ موج بیٚنہِ چٲنِس ٹٮ۪کھَس۔" مگر حضرت ہُریرَن کیٛاہ ووٚننَس؟ چانہِ خٲطرٕ کٔرِتھ۔ کیٛازِ؟ چٲنۍ موج چھِ فاطمۃ الزہرا۔ بہٕ ہٮ۪کہٕ یُتھ کٔرِتھ۔ اَکھ یہِ چھِ اِمامَس آسان ذہنَس منٛز خبر حضرت کوٚر ما یی پرٛاران اوس۔ صُبحُک دۄہ، عاشورُک دۄہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ ییٖتِس ٹایمَس مۄہلت دِوان۔ امام حسین علیہ السلام دعوت دِوان، دَپان چھِس، یِیِو راہہِ تۄہہِ۔ زبان چھُس بیان۔ یُس زَن علی اصغر اوس، سُہ اوس شُرٮ۪و ٹیسٹ، اکھ دۄہ اوس بس۔ زَن لۄکٕٹۍ بچہِ چھِنہ، اگر تِم یَتھ یِم زَن نوجوان چھِ، تِم وَدَن مہراز کٲنٛسہِ نِش۔ یِم نوجوان چھِ، تِم وَدَن مہراز کٲنٛسہِ نِش أمِس پانَس پٮ۪ٹھ۔ یِم بُزرگ حضرات چھِ، یِم بُزرگ حضرات چھِ، یِم جوان چھِ، تِم کیٛازِ یہِ چھِ مجلس حسین۔ آسہِ وٕچھان کُس چھُ میٲنِس حسینس پَکان۔ یِم پوٗرٕ موجوٗد چھِ، یِم یَتھ محفلہِ منٛز پننِس منٛز موجوٗد چھِ، تِم پَزن حضرت عباسَس دعوت کَرٕنۍ۔ حضرت عباسَس نِش واتان۔ دَپان چھُس، ہے میٛانہِ بابہٕ صٲب، ژٕ تہِ نیران ژےٚ سۭتۍ جنگس۔ دَپان چھُس، ہے میٛانہِ بابہٕ، ہے عباس صٲب، ژٕ چھُکھ ترٛیش تھوٚومُت۔ ژٕ چھُکھ پَنُن تاریخ بنوومُت۔ ژٕ چھُکھ سرکار ژےٚ چھےٚ صُبحَس ترٛیش أمِس بَچہِ حضرت سکیٖنَس خٲطرٕ۔ سۄ چھےٚ ترٛیش دۄن ترٛیش ہٕنٛز۔ کربلہٕ کِس میدانَس منٛز آتش کران۔ سۄ چھےٚ آتش کران۔ تَمہِ سۭتۍ کیٛاہ کران کٲم؟ حضرت حسین، حضرت قاسمَس تٔمِس نِش گژھان۔ حضرت قاسم کیٛاہ چھُس وَنان؟ بابا، مےٚ دِ اِجازت، مےٚ دِ اِجازت، بہٕ تہِ نیرٕ ہا جنگس سۭتۍ۔ بہٕ کرٕ قربان اَمہِ دِنہٕ خٲطرٕ۔ بہٕ تہِ کرٕ ہا پنُن جان قربان اَتھ خۄداے سٕنٛدِ وَتہِ منٛز۔ دَپان چھُس نہ، دَپان چھُس نہ۔ کیٛازِ؟ دَپان چھُس مےٚ چھِ تٔمِس شُرٮ۪ن پنٛنِس بٲے سُنٛد، امام حسن تہِ بٲے سُنٛد۔ حضرت قاسم کیٛاہ چھُ وَنان؟ بہٕ نیٚبر نیران، نیٚبرٕ کنہِ بیٚہوان زارٕ زارٕ ودان۔ یاد، مےٚ چھُ پنٕنۍ بابن اکھ تعویٖذ وٲلۍ تھوٚومُت۔ بابن تعویٖذ اکھ وٲلۍ تھوٚومُت۔ ییٚمہِ ساتہٕ یہِ تعویٖذ کڑان، کھولان چھِ یہِ تعویٖذ۔ اَتھ تعویٖذس منٛز کیٛاہ آسان لیکھِتھ؟ اَتھ منٛز آسان نصیحت کٔرمٕژ أمِس پنٕنۍ بابن امام حسین۔ کُس نصیحت چھَنَس آسان کٔرمٕژ؟ اے میانہِ قاسم، ییٚمہِ ساتہٕ ژےٚ بوٚڑ بار کانٛہہ مُصیٖبت یی، ییٚمہِ ساتہٕ مُصیٖبت چھِ عظمیٰ یی، تَمہِ ساتہٕ یہِ تعویٖذ تہِ کھوٗلۍ، یہِ پٔرۍ، پتہٕ ترٛٲوۍ زِ تٔمِس مُصیٖبت زدس برونٛٹھ کَنہِ، یُس مُصیٖبت زدٕ آسہِ۔ مگر یُس زن کربلُک مُصیٖبت چھُ امام حسین علیہ السلامس پٮ۪ٹھ آمُت، اَمہِ کھۄتہٕ چھا کانٛہہ مُصیٖبت؟ اَمہِ پتہٕ چھَنہٕ کانٛہہ مُصیٖبت۔ ییٚمہِ ساتہٕ یہِ وٕچھان، کَران چھِ یہِ تعویٖذ پٔرِتھ کٔرِتھ، وٕچھان اَتھ منٛز، اَتھ منٛز چھِ بٔڑ بار وصیت امام حسن مُجتبیٰ نہِ کٔرمٕژ۔ ییٚمہِ ساتہٕ ژےٚ بوٚڑ بار مُصیٖبت یی، تَمہِ ساتہٕ کیٛاہ کران کٲم؟ دَپان چھُس، اے میٛانہِ چچہِ بابہٕ، وَلہٕ یہِ تعویٖذ پَر، وَلہٕ یہِ تعویٖذ پَر تہٕ یَتھ منٛز چھےٚ میٛٲنۍ بابن وصیت لیٖچھمٕژ۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام یہِ وصیت نامہٕ پَران، اَتہِ وٕچھان، یُس زَن بوٚڑ بار مُصیٖبت یی، ییٚمہِ ساتہٕ تٔمۍ بوٚڑ بار مُصیٖبت یی، تَمہِ ساتہٕ تُلہِ۔ مگر اِمامَس تہِ آسہِ ہا تَمہِ ساتہٕ آسہِ ہا نہٕ سوٗنٛچمُت، ییٚمہِ کھۄتہٕ بوٚڑ مُصیٖبت کُس چھُ۔ تَمہِ ساتہٕ وٕچھان امام حسین علیہ السلام زارٕ زارٕ وَدان۔ مجلس کٲنٛسہِ منٛز وَنُن۔ یوٗتاہ ووٚن امام حسین علیہ السلام۔ گوٚو کش، یِم بیٖٹھۍ پتھر۔ تَمہِ پتہٕ کیٛاہ چھُس کران؟ امام حسین علیہ السلام کیٛاہ چھُس وَنان؟ دَپان چھُس، بہٕ دِمے ژےٚ جنتُک اجازت۔ نیر گژھ، نیر۔ ییٚمہِ ساتہٕ حضرت قاسم کربلا کِس میدانس منٛز درٛاو، کربلا کِس میدانس منٛز درٛاو، یزیدی لشکری فوج یُس زن اوس، 35 نفر گٔے حاصل جانن منٛز۔ تیٖتیٛاہ کوٗتاہ اوس بہادر حضرت قاسم علیہ السلام۔ ییٚمہِ ساتہٕ تِمن باسیو، 35 نفر گٔے، یِمو کوٚر حضرت قاسمس گیرٕ۔ اکھ حلقہٕ بنووُکھ۔ حضرت قاسم آو گیرس منٛز ہٮ۪نہٕ۔ تیٖر باران کوٚر حظ۔ تیٖر باران۔ حضرت قاسم پٮ۪وان کُلہِ پٮ۪ٹھ سرٕ زٔمیٖن۔ مگر تَمہِ پتہٕ ییٚلہِ أمۍ کُلۍ اَنان۔ حضرت قاسمس کِتھ پتہٕ پٮ۪ٹھ پکان۔ یِم تٔمۍ عطا کران۔ پننِس قاسمس ژھانڈان کربلا کِس میدانس منٛز۔ دَپان چھُ، "میون قاسم، قاسم، ژٕ کَتہِ چھُکھ؟" یِمو صدا، یِمو صدا۔ اے میانہِ چچہِ بابا، وَلہٕ یہِ حسینس، میانہِ پتہٕ میانہِ پتہٕ۔ امام حسین علیہ السلام پنٕنۍ عبایا تُلان۔ تہٕ پتہٕ کیٛاہ کران؟ یِم اعضا پننِس سیٖنس تھاوان۔ یا امام، ژٕ چھُکھ کربلا کِس میدانس منٛز پنُن بناوان۔ علی اکبر تہِ درٛاے، علی اصغر تہِ درٛاے، حضرت عباس۔ ییٚمہِ ساتہٕ حضرت عباس یِوان کرنہٕ، بیٚیہِ جایہِ بیٛاکھ بازو یِوان کرنہٕ۔ یِم چھِ مگر یہِ بوٗز اَسہِ کیٛاہ چھُ کران؟ اکھ لشکر آو کران، کوٗتاہ آو کران؟ حضرت عباسَس پٮ۪ٹھ یِوان۔ أمۍ کوٚر پٮ۪ٹھ سارِ زٔمیٖن یِوان۔ ییٚمہِ ساتہٕ زٔمیٖن پٮ۪ٹھ یِوان، پننِس بٲیِس امام حسینَس صدا دِوان۔ اے بابا، اے حسین، وَلہٕ یہِ ییٚمہِ ساتہٕ حضرت حسین یہِ صدا بوزان، وَنان چھِ، اے میانہِ بھائی، اَتہِ وٕچھان، أمۍ سٕنٛدِ بدنہٕ نِش بازوِ مُبارک جُدا گوٚمُت۔ شان بھائی، شان۔